اللہ، یہِ چھُ حدیث۔ اَسہِ چھُ سُنی برادری تہٕ شیعہ برادری، بہٕ وَنَے پَنُن پَتہٕ، بہٕ وَنَے، مگر دوٚپنَس ییٚلہِ اُمہِ سلمہ کَران رِوایت، دَپان، 1,24,000 ہُنٛد پیغمبرن ہُنٛد سردار۔ ییٚلہِ ہسا مےٚ وُچھ، دوٚپمَس، رسوٗلِ خۄدایَس وُچھُم صلی اللہ علیہ وسلمس سرِ مُبارکن پٮ۪ٹھٕ پایے مُبارک تام کیٛاہ گرد و آلوٗد۔ دوٚپمَس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ حالت چھےٚ بنٲومٕژ؟ یہِ کیٛاہ وجہ چھُ؟ دوٚپنَس، وٕنکیٚس آو حسین کرنہٕ قتل۔ کربلٕچ چھےٚ مےٚ کربلٕچ خاک، یِہوٚے چھَم تُجمٕژ۔ یہِ گوٚو سون پیغمبر ابراہیم، کیٛازِ کَرے نہٕ دِل؟ چھےٚ یہِ آز کھے تس مظلوٗمس بدلے راتو۔ کعبہٕ لدانے زن چھُکھ دۄہے کعبہٕ۔ ییٚلہِ علی اکبر درٛاو علیہ السلام، امامن فرمووُس، دوٚپنس، ییٖتِس کالس ژٕ قتل گاہس تام واتکھ، ییٖتِس کالس اتھ میدانس منٛز نیرکھ، جنگس درٛاو، دوٚپنس، توٚتِس کالس دیٖزِ پتھ کُن، پتھ کُن نظر۔ کیازِ یہِ چھُ آسان سا، اگر یہِ اولاد کۭتیاہ تہِ خطا زد آسہِ، أمِس مٲلِس چھُ آسان سٮ۪ٹھاہ محبت أمِس سۭتۍ۔ مگر امام حسینن فرمووُس، پتھ کُن، پتھ کُن دیٖزِ نظر۔ دوٚپُن، بابا، کیازِ؟ دوٚپنس، اگر ژٕ میانہِ وٲنٛسہِ آسہٕ، ژےٚ تہِ آسہٕ اولاد، ژےٚ تری فِکرِ، یہِ درد چھِ مےٚ۔ مگر کیٛاہ ووٚنُس اَمہِ اوترٕ ماجہِ، ییٚلہِ ناد دیُتنس، ہو ہو شاہ۔ یہِ اوس جنابِ رسوٗلِ خۄدایہِ سٕنٛدِ شکلہِ ہوٗ بہوٗ یہِ علی اکبر۔ مگر کیٛاہ ووٚننس؟ دوٚپنس، پوٚت رو وۄنۍ۔ انت زمزم والصفا يا فؤاد المصطفى، يا ثمر قلب الوفا.